والشفع والوتر والليل إذا يسر والليل إذا يسر هل في ذلك قسم لذي حجر. أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. يل كربلا اسم النظر شتراما ات اس علمدار سقا جناب حضرت ابو الفضل العباس علیہ السلام دستور اس پرت جنگس منز اکھ اس یوان علمدار مقرر کرنا یمس سات علم اس یوان تھا اور کربلی کس میدان اس منز اکھ مخصوص ہستی اکھ خاص بلند ترین ہستی تم گئی جناب عباس علیہ السلام برادر جناب حسین علیہ السلام. عزیزاں جناب ابو الفضل العباس علیہ السلام یمن اس مدینس مز ونان قمر بنی ہاشم ایتا اس خوبصورت بلند قد بنی ہاشمک زون اس یوان مان تیر اندازی مز تلوار بازی مز شمشیر بازی مز اس جناب عباس علیہ السلام عدیم المثال. عزیزان جنگس مز اس نے کہاں تے حکان مقابل کرت جناب ابو الفضل العباس علیہ السلام تکاز یتا اس بہادر یتا اس شجاع جناب عباس علیہ السلام. اے بے قصو مزتر کے وفادار علمدار اے جانو دلے حیدر کرار علمدار اے بے قصو مزتر کے وفادار علمدار ہو گیا برباد
نشے ہو گیا برباد، اے فوج حسینی اے علم اما یعنی کربلاس من جناب عباس علیہ السلام اذن جہاد طلب خاطر عرض کران در خدمت امام حسین علیہ السلام، میانی آگ می دیو حض اجازت بت نیر میدان بت کر تہ جان فدائی بت سپن حقس پہ قربان، اما حسین علیہ السلام چھن اذن جہاد دیوا ات اسناس من حسین علیہ السلام خیمس مز اچان ات نظر تراوا
جناب عبداللہ جناب علی اصغر علیہ السلام کو، جناب زینب سلام اللہ علیہا حاضر آسان امام فرماوان، مین بندد یا زینب سلام اللہ علیہا بہز نیرم پان میدان نہ کہ بہ سوزن جناب عباس علیہ السلام، بہ کر پان حقس پہ پن شہادت پیش اللہ تعالیٰ سنز بارگاہی مز، مگر تہ خاطر سو یہ معصوم تراوان یمن معصومن کر سو رش، حضرت سکینس کر سو رفاقت رش، علی اصغر علیہ الصلات والسلام کر سو رش، ذمہ داری بخشان جناب زینب سلام اللہ علیہ، مگر یان علی اصغر ناوچ بر زبان حوان جناب حسین علیہ السلام، جناب زینب سلام اللہ علیہ چھ زار زار ودان دپان چھس میانی بائی حسین الاتش الاتش علی اصغر شتریش ہوت ام سنز ماج چھ دود حکمتن تکیاج تریش سپن ممکن تعجب چھن زی کرے ان قریب وفات، یلی صدا بوزان چھ حسین علیہ السلام کیا کری پوتر مول یت زار زار ودان، مگر خیم نبر یم صدا بوزان جناب عباس علیہ السلام یم تی زار زار ودان، اور حسین صدا دیوان عباس تشریف نیو، جناب عباس چھ خیمن مز تشریف نیوان، علمداری ہند سلسل چھ اوسمت قدیم زمانے پٹھ رائج، تاریخ چھ گواہ کہ حضرت شیس علی نبینا علیہ السلام تہ قابل سند وقت یہ جنگ علم آئی استعمال کرنا، یا تمہ پتہ جناب ابراہیم علی نبینا علیہ الصلاۃ والسلام سند وقت تہ اوس جنگن مز علم استعمال یوان کرنا تہ علم دار اوس مقرر کرنا یوان، تمہ پتہ زمانے جاہلیت مز تہ اوس علم ہند رواج اس فوجس مز استعمال اس کرنے وان، تم پتہ در عہد مبارک حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم تم سات تہ اس باضابطہ علم دار آسان تو علم اس استعمال کرنے، چنانچہ جنگ موت مز یم سات حضور صلی اللہ علیہ وآلہ وسلم فرمو کہ جنگ موت مز گسی گڈنت حضرت جعفر طیار علیہ السلام بی حضرت عبداللہ بن رواحہ رضی اللہ تعالیٰ عنہ یا زید بن حارثہ رضی اللہ تعالیٰ عنہ یم گسن اکھ قسمت علم دار مقرر، اور تی سپد تہ یم سات شہید گو حضرت جعفر طیار رضی اللہ سہ اس بوئے حضرت امیر المومنین علی ابن ابی طالب علیہ الصلاۃ والسلام حضور فرمو تمن اتی کہ تہند برادر گو شہید، حضرت امیر المومنین علیہ السلام کر پشتس تھپ دوپن الانا انکسر زہری مے پھٹ ون کمر، یہ اک حقیقت کہ بوئے ہمیشہ ماننے یوان پشت بنا، بوئے مرن سچ کمر کھم گسان کمر پھٹان، چنانچہ جنابی پیغمبر ہند ٹائم واریہن پیغمبر ہند وقت حضرت لقمان علیہ السلام سند وقت یم سات سہ سفرس گومت اس تور آس واپس واپس اس ونس چون برادر گزریو بے اختیار کر تم پنس پشتس تھو دن آن ان کسر زہری ون پھٹ میں کمر، اتھے پہ یم سات کربلاس مز وفادار بوئے جناب عباس علیہ السلام تم سند اس مقصدی وجود اک سہ اس امیر المومنین یوسمت امی خاطر خدایس منگت ہوت امی خاطر کہ یہ مینس حسینس علیہ السلام روز اوشرا کربلاس مز بکار، کیاز نبی کریم صلی اللہ علیہ وسلم اس فرمائش کرمز کہ حسین میون گس کربلا مز شہید، ترمذی گواہ حسین علیہ السلام سند ابتدا وجے بہت سپدن وجے اس پیشن گوئی آمز کرنا، چنانچہ یم سات امام حسین علیہ السلام بیت یزید کرنے خاطر مجبور کرنا آو مدینہ شریفس مز، تمہ پتہ کور تمو مدینہ تراؤن اہتمام تاکہ مدینس مز گھنہ خون خرابہ، حسین علیہ السلام اس امن پسند اک شخصیت اور بیس نمائندہ حضرت رسول خدا صلی اللہ علیہ وسلم سہ یسان مدینس مز خون خرابہ گھن، چنانچہ گو فیصلہ مدینہ تراؤن، یتھے تم مدینہ درائے پن قافلہ ہیت یت مز علی مکرمہ جناب زینب اس خاندان نوبت نش کور اہل بیت رسول
کینہہ قدم پک برو پہن پتہ پتہ چھ پیر زن بزرگ زن یہ پتہ پتہ پکان امس میم حسینس تھی رکو قافل رکو قافل رکو یہ حضرت ام البنین حضرت عباس علیہ السلام سے والدہ گرامی سٹھا پیری اس امہ وقت دون امام حسینس مے دیتون عباس اک منٹ امام حسین کر فرمش آ چون فرزن چھ نیون ام نیو جناب عباس واپس تو چون روزے رسول مختار صلی اللہ علیہ وآلہ وسلم دپنس ون عباس یہ کیا یتنس دپنس یہ قبر مبارک محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم دپنس تھاو ات پر دچنات تھاو نو ات پر دچنات دپنس بیاک ات تل کھورت یہ تھاو مین سرس پہ دپنس کتنس یہ ات دونس اک قبر مبارک محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم پہ بیاک چنس سرس پہ دپنس کر یہ دشوین چیزن قسم کہ یوتان میں ات موجود روزن علیہ مقربن جناب زینب سن سر چادر روز موجود یہ کرنون قسم آئے تو کورن واپس امام حسینس حوالہ تو درو قافل چنانچہ ات قافل ذمہ داری امچ حفاظت کرن یہ جناب عباس علیہ السلام کران جناب عباس اس وان کمر بنی ہاشم یہ بنی ہاشم خاندان زون یہ تیوت خوبصورت تیوت وجی کیا تھی نا بھائی خوبصورت جناب علی اکبر اس خوبصورت جناب قاسم اس خوبصورت محمد بن حنفیہ اس خوبصورت یہ ساری خوبصورت خاندان سن مگر یہ ام سز خصوصیت جناب عباس سن تیوت خوبصورت کہ یہ گو ات مشہور کمر بنی ہشم ناو سو بہرحال یہ قافل گو پکان وت رکو یزید لشکر ہور بن یزید رہائی سن سرکردی مز یہ تریش چون انتظام امام حسین حکم جناب عباس علیہ السلام کران یعنی یہ اس شجا شجا گو سو انسان اس وقت پہ پن پان قربان کرنے خاطر درے کر بھائی حکم امام حکم خدا حکم رسول پہ سخ ساپ بالکل اس حضرت عباس علیہ السلام یہ کر چنانچہ ام سات یہ قافل میدان کربلا مز دم محرم ووت فرات سرد و شرین آبن دعوت ات قافلس پن بٹھن پہ خم لگا جناب عباس علیہ السلام لگ خم لگا یزیدی لشکر سب مانے اس حکم خم گھ دور آن فرات دور آن یت آب انتظام آم یہ تلو خم تھود جناب عباس علیہ السلام دت رخ پن تلوار ست ات میدان کربلا خبردار اگر کھانا یم رخ یپور تل تم سند خون ست کر بہ زمین کربلا ون رنگین مگر حکم امام اے عباس بہس نسان جنگ ابتدا کریں بہس نا پن دامن کردار پہ داغ لگا کہ حسین کور ابتدائی جنگ لہذا کڑو خم لگو دور یم دست مبارک جن عباس علیہ السلام سند میخ لاگان خمن ہز تم دست مبارک لگ وی میخ کڑنے تمہیں پہ دریائی فرات دور تر میل دون ثور کلو میٹر آئی خم بی نصب کر یہ تابعہ فرمانی امام یہ تابعہ فرمانی حکم خدا حکم رسول جناب عباس کران تم پہ ووت اک وقت ٹائم ووت دہ گئی گزران یوتان ووت نئی محرم شمر ملون یوزن خاندان کلاہبی اک نفر اس یم خاندان کلاہبی جناب عباس والدہ گرامی جناب ام البنین اس شمرن کور ابن زیادس نش امان نام حاصل جناب عباس علیہ السلام بے ام سن ترین بائن یم کربلا مز موجود اس حضرت عبداللہ حضرت عثمان حضرت الرحمن یمن یہ خاطر کور امان نام اسلام یہ امان نام ہت ووت شمر کربلا دن یہ امان نام کورن پیش جناب عباس جناب عباسن ٹھکرو بڑ حکارت سانی دس کیا میان خاطر امان نام کہ فرزند محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم دل بند علی مرتضیٰ علیہ السلام تہذ خاطر امان تو میان خاطر امان ٹھکرو بڑ حکارت سان تمہیں پتہ آو یہ شب نیم شب نیم شب گزرو دہم شب آو عمر سعدت سپد حکم امام حسین خمگاہس پہ کرو حملہ امام حسین کرون بیت یزید کرنے خاطر مجبور اگر نا بیت کرن اس شبس کرو حمل ات قافلس یہ اس جناب عباس اس امام حسین علیہ السلام سوز ات لشکر برو کن یہ جلدی کیا بہت سکا یہ محمد رسول اللہ صلی اللہ علیہ وسلم ثٹن بہرحال سٹھا جد جہد کرت رد و قدا کرت آئی ات راتس محلت ہن کیا آئی ات رات محلت ہن یہ بجائے خود اخ موضوع خیر ان شاء اللہ ات پہ کرو بی کن سات کت بہرحال یہ رات گزرے صبح پھول جناب علی اکبر علیہ السلام پر اذان عمر سعدن دس لشکر حکم تیاری ہن جناب عباس آو حکم کرنے سک علمدار علمدار مقرر کرنا علمدار سن کی صلاحیت وچت
أمۍ سٕنٛز شجاعت وٕچھِتھ، أمۍ سُنٛد ایٖثار وٕچھِتھ، أمۍ سٕنٛز قۄربٲنی وٕچھِتھ، أمۍ سٕنٛز بہادٔری وٕچھِتھ، أمۍ سٕنٛز دوٗر اندیشی وٕچھِتھ، جِنابِ عباسَن کوٚر پَنُن بوے حضرت عباس علمدار پنٛنہِ لشکرٕ مُقرر. لشکر کیٛاہ ٲس؟ دُسَتَتھ پٮ۪ٹھٕ بعضے مورِخ لیکھان 1 ہتھ تہٕ 20، یِمَن منٛز لۄکٕٹۍ بَچہِ تہِ ٲسۍ تہٕ 60 وٕہٕرۍ 90 وٕہٕرۍ قمر خمیٖدٕ اصحابِ رسول صلی اللہ علیہ وسلم تہِ ٲس. یہِ ٲس لشکر. بٔلکہِ لیکھان نصرٲنی مورِخ لیکھان اَتھ لشکر وَنُن چھُ نامُمکِن، کیٛازِ لشکرَس منٛز جوان آسان. اَتھ منٛز اگر أسۍ نظر ترٛاوو، اَتھ لشکرِ منٛز اوس اَکھ زوٚن یِوان فوجی بوزنہٕ، یُس زَن جِنابِ عباس علیہ السلام اوس. بہرحال أمۍ کٔر فوجِچ یِژھ تربیت، یِتھ پٲٹھۍ کوٚرُن یہِ فوج، دیُتُن ترتیٖب، یہِ مۄختصر فوج یَتھ نہٕ فوج تہِ ہٮ۪کو ؤنِتھ، کہِ 10 گھنٹَن روٗد یہِ 30,000 کَم سے کَم 30,000 لشکرُک مُقابلہٕ کَران. سُہ پٮ۪ٹھ ٲخٕر کار ییٚمہِ ساتہٕ أسۍ سٲرٕے لشکر تمام گٔے، اِمام حُسین لشکر اوس تمام، تَمہِ پَتہٕ آیہِ وٲرۍ جِنابِ عباسَس پٮ۪ٹھ علیہ السلام. أمۍ ہیوٚت اِجازت بٲیِس، مۄختصر قرارٕز، أمۍ ہیوٚت بٲیِس پنٛنِس اِجازت، بٲے دیُتنَس نہٕ اِجازت جنٛگ کَرنَس، بٔلکہِ دوٚپمَس آبُک کَر اِنتِظام. جِنابِ درٛاو جِنابِ عباس، ہوٚچھمُت مَشِق تُجِن اِمام حُسین ٹاچہِ کورِ حضرت سکیٖنَس ہیٚژٕن ہوٚچھمُت مَشِق، یہِ مَشِق گٔنٛڈٕن پنٛنہِ عَلمہِ پٮ۪ٹھ کَنہِ، گویا لشکرِ ہووُن، لشکر یزیٖدَس ہووُن 30,000 لشکرَن ہُنٛد نظر پھِرَن پانَس کُن، وٕچھُن مےٚ چھُ گژھُن آب اَننہِ. آز چھُنہ تُہۍ وٕچھان علمَن پٮ۪ٹھ کَنۍ چھِ آسان لۄکٕٹ مَشہِ گٔنٛڈِتھ، یہِ چھُ اَتھ کُن اِشارٕ کَران کہِ جِنابِ عباسَن بَنوو اَکھ مَشکہِ تہِ علم. تَمہِ پَتہٕ درٛاو أسۍ سٮ۪ٹھاہ جِدٕ جہل جنٛگ کَران کَران بوتھ دٔریاے فُراتَس منٛز، کیٛازِ اِمام حُسین یہِ رُکووا اِمام حُسین علمدار لشکرِ؟ بِلکُل نہٕ. فُراتٕکۍ بٔٹھۍ چھِ گواہ، دٔریاے فُراتُک آب چھُ گواہ کہِ جِنابِ عباس ووٚتھ فُراتَس منٛز، اَتھ مَشکہِ یۄس ہوٚچھمٕژ مَشق چھِ اَتھ چھُنہٕ آب بَرنہٕ یِوان. سٮ۪ٹھاہ مُشکِل سان ییٖتِس کالَس یہِ تَر گٔیہِ، تَمہِ پَتہٕ بوٚرُن اَتھ آب، آب بٔرِتھ تُجِن یہِ مَشِق. وۄنۍ چھُ مُشکِل دٔریاو منٛز کھَسُن، دٔریاو منٛز کھٔسِتھ کوٚر ژورِ طرفہِ وول لشکرِ تِتھ پٲٹھۍ یِتھ پٲٹھۍ 14 زوٗنہِ اَبُر چھُ وَلان. تَمہِ پَتہٕ دٔچھُن بازوے مُبارک کوٚر حظ جُدا، تہٕ اَمہِ ساتہٕ تہِ بَچووُن مَشِق. کھووُر بازوے مُبارک کوٚر جُدا. وۄنۍ چھُ ڈِفِکَلٹ، وۄنۍ چھُ مُشکِل جِنابِ عباس علم تہِ حِفاظت کَرٕنۍ، گُرۍ سٕنٛز لگام تہِ تھاوٕنۍ، پَنُن دِفاع تہِ کَرُن، اَتھ مَشقہِ تہِ رٲچھ کَرٕنۍ. کوٗشِش چھُ کَران یہِ مَشِق آبہٕ مَشق واتناو بہٕ اہلِ بیت رسوٗلَن علیہِ صلاتُ وَسلامَن تور. نہ، ییٚمہِ ساتہٕ دۄشوے بازو تہِ جُدا گٔژھ، مَشقہِ چھُ کَران حِفاظت. تَمہِ پَتہٕ کوٚرُکھ تیٖر باران، تیٖر باران کٔرۍ 30,000 لشکر، ہدف چھُ اَکوے، یِم کۭتیاہ تیٖر آسَن نِوان، یہِ آسہِ پَکان شِسرٕچ اَکھ پَردٕ اَکھ ہیوٗ. تَمہِ پَتہٕ آو اَکھ تیٖر اَتھ مَشقہِ، باقٕے تیٖر آسہِ جِسمَس، مَشق گٔے آبہٕ نِش خٲلی، جِسم گوٚو خوٗن نِش خٲلی، وۄنۍ چھُ گوٚو بے قرار. اَکھ تیٖر لوٚگُس چشمہِ مُبارکَن، أچھَن منٛز گوٚژھ بنٛد. تُہۍ کٔرِو اَندازٕ، اگر أچھ منٛز مَس یِژھَے گاسہٕ کھرٛپ چھِ گژھان، اِنسان کوتاہ پریشان چھُ گژھان. ییٚمِس وۄنۍ تیٖر آسہِ أچھ منٛز بنٛد گوٚمُت، سُہ کیٛاہ کَرِ؟ تیٖر کَڑِ ہے، مگر اَتھ گژھِ اَتھٕ آسٕنۍ، تِم چھِ ژھیٚنمٕتۍ. وۄنۍ چھُ کوٗشِش کَران پنٛنیو کۄٹھیو سۭتۍ، زانو سۭتۍ یہِ تیٖر رَٹہٕ، یہِ کَڑٕ نٮ۪بر. سَر جُکووُن بۄن، اَکھ ظٲلمہ آو، أمۍ لَگوو سَرَس گۄرٕ تہٕ پیٚو گُرِ پٮ۪ٹھ پَتھر. ییٚمہِ ساتہٕ گُرِ پٮ۪ٹھ پَتھر پیوٚو، دیُتُن سَدا آگہٕ میٛانہِ جان کوٚرمَے قۄربان، کہِ اوس نہٕ اِمام حُسینَس اوس نہٕ زٕہٕنۍ بوے وَنان، یہِ اوس أمِس وَنان آگہٕ فرزَندِ رسوٗل، جان کوٚرُے عباسَن قۄربان. یُتھُے اِمام حُسین نِش سَدا بوٗز، تٔمۍ کٔر کَمرَس صف العنین کَسر زہری، تحقیٖق وۄنۍ پھُٹ میون کَمبَر. درٛاو یِتھَے پٲٹھۍ اِمام حُسین جِنابِ عباسَس نِش، جِنابِ عباس سُنٛد سَرِ نازِن روٚٹُن پنٛنٮ۪ن زانوَن پٮ۪ٹھ اَتہِ، دوٚپنَس عباس میٛانہِ خٲطرٕ دیُتُتھ ژےٚ جان، ژےٚ اِسلامہٕ خٲطرٕ کوٚر سُہ جان قۄربان، مگر وٕنۍکٮ۪نَس چھُم اَکھ تَماہ، مےٚ وَن تہٕ بایہِ ژےٚ چھُنہٕ زٕہٕنۍ مےٚ بایہِ ووٚنمُت. حُکمہِ اِمامَس تحت ووٚن جِنابِ عباس اَمہِ ساتہٕ اَکہِ لَٹہِ بایہِ ووٚنُن تہٕ جان آفریٖنَس کوٚرُن جان سُپُرُد. وَسَیالمُ الَزیٖنَ ظلم وَیَمُن کَلبٮ۪ن یَن کَلِبوٗ. ییٚلہِ حُسین سَدا چھِ دِوان، عباس خیمَن منٛز أنِو تشریٖف، دَپان خیمَس منٛز چھِ تشریٖف نِوان جِنابِ عباس علمدار علیہ السلام، مگر اَمہِ وقتہٕ اِذنِ جہاد نہٕ دِوان حُسین، صرف حُکُم دِوان عباس تُہۍ نیٖرِو مَیدان، اما تُہۍ أنِو آبہٕ مَشِق بٔرِتھ، تُہۍ أنِو آبہٕ مَشِق بٔرِتھ، صرف معصوٗمَن خٲطرٕ ترٛیش. دَپان جِنابِ عباس علیہ السلام نیران، دٔریایہِ فُراتَس پٮ۪ٹھ واتان، اِنتِہٲیی جَتنہٕ سان ظٲلمَن ہٕنٛدِ گِردِ منٛز، اِنتِہٲیی جَتنہٕ سان عباس علیہ السلام فُرات واتان، اور آب تُلان پنٛنٮ۪ن دستہِ مُبارکَن منٛز، یاد یِوان معصوٗمَن ہُنٛد اَلہٕ عطش، معصوٗمَن ہُنٛد ترٛیش ہُتاسُن،
یہ آب بیٚیہِ پتھر تراوان پانس نہٕ چیوان، آبہٕ مشک بران اور نیران خیمن کُن آب ہیٚتھ. چونکہ ظٲلمن چھُ حکم میلان اگر عباس آب ہیٚتھ ووت خیمن منٛز تا دورِ قیامت ہیٚکِو نہٕ حسین علیہ السلامن سۭتۍ مقابلہٕ کٔرِتھ. اب آ جا مدد کے لیے ستائے سکینہ، اب آ جا مدد کے لیے ستائے سکینہ. زندہ کے اندھیروں میں نہ مر جائے سکینہ، زندہ کے اندھیروں میں نہ مر جائے سکینہ. اب آ جا مدد کے لیے ستائے سکینہ، اب آ جا مدد کے لیے ستائے سکینہ. جب مشت چھ دی اور قلم ہو گئے شانے، جب مشت چھ دی اور قلم ہو گئے شانے، جب مشت چھ دی اور قلم ہو گئے شانے، بہتے ہوئے پانی نے کہا ہائے سکینہ. زندہ کے اندھیروں میں نہ مر جائے سکینہ، زندہ کے اندھیروں میں نہ مر جائے سکینہ. اب آ جا مدد کے لیے ستائے سکینہ، اب آ جا مدد کے لیے ستائے سکینہ. خود صبر کرے اور اسے اصغر کو پلا دے، خود صبر کرے اور اسے اصغر کو پلا دے، خود صبر کرے اور اسے اصغر کو پلا دے، خود صبر کرے اور اسے اصغر کو پلا دے. پانی کی کوئی بوند اگر پائے سکینہ، پانی کی کوئی بوند اگر پائے سکینہ، زندہ کے اندھیروں میں نہ مر جائے سکینہ، زندہ کے اندھیروں میں نہ مر جائے سکینہ. اب آ جا مدد کے لیے ستائے سکینہ، اب آ جا مدد کے لیے ستائے سکینہ. بستر پہ بھی سو جائے سکینہ، اب خاک کے بستر پہ بھی سو جائے سکینہ، زندہ کے اندھیروں میں نہ مر جائے سکینہ، زندہ کے اندھیروں میں نہ مر جائے سکینہ. اب آ جا مدد کے لیے ستائے سکینہ، اب آ جا مدد کے لیے ستائے سکینہ. زینب سے کہو لاش عباس چھپا لے، زینب سے کہو لاش عباس چھپا لے، زینب سے کہو لاش عباس چھپا لے، زینب سے کہو لاش عباس چھپا لے. روتے ہوئے اس سمت نہ آ جائے سکینہ، روتے ہوئے اس سمت نہ آ جائے سکینہ. زندہ کے اندھیروں
سکینہ زندہ کے اندھیروں میں نہ مر جائے سکینہ اب آج مدد کے لیے تک آئے سکینہ چونکہ یہ عباس علیہ السلام نیران خیمن کن فوج اشکیا نال والان تیرو نیزو تلوارو سچوان وار کرن جناب علمدار علیہ السلام دپان اخ بازو مبارک چھ جدہ یوان کرن جناب عباس علیہ السلام مشک چھ پتھر پیوان جناب عباس چھ کھور بازو مبارک سیت آب مشک تلان ام پت چھ ظالمین کھور بازو مبارک تہ جناب علمدار علیہ السلام جدہ کران یل چھ جدہ سپنان جناب عباس علیہ السلام چھ دندان مبارکو سیت مشک سنبھالان مگر عزیزان ظالم چھ انمان کرت مشک تیر لایا اور مشک من چھ آب پتھر پیوان جناب عباس علیہ السلام وسلام چھ سر نازنینس ضرب شدید یوان لائن یعنی بر زمین تشریف انان صدح دیوان السلام علیک یا ابا عبداللہ السلام علیک ابن رسول اللہ روحی لکل فدا میان آگ ول میکوری پنن زو فدا کر